اللہ تعالیٰ کٔرِن یِمن جاے پیٖرن یَس نابوٗد۔ کۭتٮ۪ن ہٕنٛدۍ اَسوٕنۍ گِنٛدوٕنۍ گرٕ کٔرۍ یِمو وُجاڑ۔ ییٚمِس بیٚنہِ ہٕنٛدِس ٹھوٹھس کِتھ کٔنۍ چھِ یِمو تیٖر دیُتمُت، کِتھ کٔنۍ چھِ آمُت أمِس پٮ۪ٹھ سحر۔ اللہ تعالیٰ کٔرِنَکھ تورٕ کُے آلو، کیٛازِ یہِ چھُنہٕ ہدایتَس لایق تہِ کِہیٖنۍ۔ گۄڈٕ وٕچھِو یہِ ویٖڈیو کلپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد۔ میانہِ پروردگارا۔ ترٛےٚ۔ أنٛدرٕ کیٛاہ چھِ؟ فوٹو، فوٹو کیٛاہ چھِ؟ تھاو پتھر، تھاو ییٚتنَس۔ بار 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 چھِ۔ یہِ یَتھ منٛز۔ تھاو ییٚتنَس پتھر۔ ادھر، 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 ادھر۔ یہ یوز نہ کرنا، یہ۔ یوز نہیں کرنی ہے۔ نہ، نہ، یہ یوز نہیں کرنا۔ پیوٚکھا ڈوٹھ، پیوٚکھا، ؤژھ کا لعنت گرن، ؤژھ کا ستن پیٖرن لعنت، یہِ وٕچھ۔ پیوٚکھا ڈوٹھ۔ تہٕ بیٚیہِ وٕچھ اَتھ منٛز ہُپٲرۍ یور ما آسہِ۔ سٕژنہِ کۭژاہ چھِ اَتھ لٲگِتھ؟ زَنہِ کٔرمٕتۍ، زَنہِ کٔرمٕتۍ تٔمِس۔ زَنہِ پٮ۪ٹھ آو خۄدا۔ یہِ کیٛاہ چھُ نا فوٹو؟ خۄدایا۔ بس یُتُے ہا چھِ، أمِس چھُ تھوٚمُت ییٚمِس کیٛاہ؟ مگر تُہۍ کِتھۍ ذلیل چھِ یِم، کِتھۍ ژور چھِ یِم ہیہَر، ہا؟ بہٕ کیٛاہ پَزِ یِتھِس خٲطرٕ؟ یہِ مَلکِن ووت مےٚ أمۍ سٕنٛدِس گَرَس، یِمَن پیوٚو ڈوٹھ پیوٚکھا۔ سٕژنہِ چھِنہٕ اَتھ بیٚیہِ ییٚتہِ سۭتۍ لَبہِ، ہا؟ کَتہِ لَبہِ یہِ؟ ییٚکیٛاہ یَتھ منٛز ہا، ییٚکیٛاہ کۄلہِ منٛز۔ یہِ کَتھ جایہِ چھِ؟ ٹنٛگمرگہِ۔ ماجہِ شریٖفَس ماجہِ شریٖف برٛونٛہہ کَنٮ۪تھ۔ وٕچھ، خۄداے سُنٛد یُن یور، سون بان یوٚتَتھ یُن۔ اَدٕ کیٛاہ؟ وۄنۍ چھِوا تُہۍ مانان؟ پھٔٹمُت اوس نہٕ سون یوٚتَتھ یُن۔ وٕچھ، کٔژ سٕژنہِ چھِ وٕچھ۔ یہِ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ۔ ژور، سَتھ سٕژنہِ۔ یہِ چھُ أمِس سُنٛد فوٹو۔ شےٚ، جادو۔ سَتھ سٕژنہِ۔ وٕچھ۔ وٕچھ، بیٚیہِ یہِ پان تہِ کُس آسہِ، وٕچھ، خۄدایا رحم کٔرِتھ کٔرِو۔ کینٛژو ووٚن، اَسہِ حظ یُتھُے یہِ پوٚر، اَسہِ آیہِ چکر۔ یُس بہٕ تۄہہِ عمل وَنَن وول چھُس۔ یُتھُے حظ یہِ پٔر یہِ عمل، اَسہِ حظ آیہِ تَمہِ پَتہٕ چکر۔ واریاہو ؤنۍ یِم چیٖز۔ واریاہو ووٚن، زَن حظ درٛاو کھۄرو منٛز نار۔ کیٛاہ؟ صُبحٲے آتھوارِ دۄہ۔ بُزرگو تجرُبہٕ۔ مٲلی صٲبُن ویٖڈیو کینٛہہ ٹایمہٕ برونٛٹھ کوٚرمُت، یَتھ زبردست ریسپانس آو۔ ریسپانس یِنُک مطلب کیٛاہ اوس؟ مٲلی صٲبَس سۭتۍ کَرو أسۍ کَتھ حظ۔ مٲلی صٲبَس سۭتۍ نِش پرٛژھو أسۍ، مٲلی صٲب، تۄہہِ نِش اگر لُکھ آیو تہٕ تِم کیٛاہ مسٲیِل ہٮ۪تھ آیہِ اور بیشتر مسٲیِل کیٛاہ اوس، کیٛاہ ٲسۍ لُکھ وَنان، ییٚمہِ کہِ وجہ سۭتۍ تَتھ ویٖڈیوَس یوٗت لُکَن ہُنٛد محبت میلیو۔ لُکو یہِ پسنٛد کوٚر۔ حقیٖقتی آسہِ اَتھ ویٖڈیوَس منٛز کینٛہہ نتہٕ کینٛہہ، یِم لُکَن ہٕنٛدِس دِلَس تھپھ آسہِ ترٛٲومٕژ حظ۔ مٲلۍ صٲب، لُکھ آیو تۄہہِ نِش، کیٛاہ اوس زیادٕ تَتھ منٛز حظ مسلہٕ آسان؟ کرنے والی ذات تو اللہ ہے۔ بِلکُل۔ خۄدایَس ورٲے ہیٚکہِ نہٕ، لا ینفع ولا یضر، نہ ہیٚکہِ خۄدایَس ورٲے کانٛہہ نفع واتنٲیِتھ، نہ ہیٚکہِ خۄدایَس ورٲے کانٛہہ نۄقصان واتنٲیِتھ۔ ہاں، بہٕ وَنہٕ، سحر چھُنہٕ، سحر چھُ پوٚز، حق تہٕ پوٚز، نظر چھِ حق تہٕ پوٚز، نظرِ سۭتۍ چھُ اِنسان واتان قبرِ بٔٹھِس پٮ۪ٹھ۔ تَتھ تہِ چھُ علاج۔ کانٛہہ دود چھُنہٕ خۄدایَن سوٗزمُت بغیر علاج کینٛہہ تہِ۔ اگر خۄدایَن دود سوٗز، دٲدِس سۭتۍ سۭتۍ سوٗز اللہ تعالیٰ ہَن علاج تہِ۔ سحر چھِ، مگر مےٚ باسیو یَتھ سحرِ پننہِ کٔشیٖرِ منٛز، وَنہٕ بہٕ پننہِ کٔشیٖرِ ہُنٛد، أسۍ چھِ مُسلمان اور پِرٕ وٲر چھِ۔ ییٚتہِ وٕچھ مےٚ زیادٕ دیٖنِ اِسلامَس نِش دوٗر۔ ییٚمہِ ساتہٕ دیٖنِ اِسلامَس نِش دوٗر اِنسان گژھان چھُ، پَتہٕ چھُ أمِس پَیی لَگان بہٕ کیٛاہ چھُس کَران۔ زیادٕ وٕچھ مےٚ لگ بگ جادوٗگٔری ییٚتہِ۔ سحر۔ یعنی کہِ مول تھووُکھ نہٕ یہِ ہسا نیٚچوِ سُنٛد، نیٚچوٗ چھُکھ نہٕ تھوٚومُت مٲلۍ سُنٛد، خانٛدارِنۍ نہٕ خانٛدار سٕنٛز، خانٛدار نہٕ خانٛدارنہِ ہٕنٛز، اولاد نافرمان۔ بہرحال، اولاد نافرمان آسُن چھُ پوٚز، مگر اَتھ منٛز چھِ مٲلِس ماجہِ تہِ غلطی۔ ایکسٹریٖم محبت چھِ دِوان مول موج پننِس اولادس۔ محبت پیار کرنس چھُ حد، مگر یۄس وٕنکیٚن کٔشیٖرِ ہُنٛد مول موج پننِس اولادس محبت دِوان چھُ، اتھ چھُنہٕ شریعت اجازت دِوان۔ یعنی کہِ أمۍ سُنٛد تمام جٲیز ناجٲیز خواہش چھُ پنُن مول موج أمِس بچہٕ سٕنٛز پوٗرٕ کران۔ ییٚلہِ کہِ یہِ چھُنہٕ حدس اندر چھُ روزُن۔ پیار چھُ کرُن حدس اندر، حد نٮ۪بر چھُنہٕ نیرُن کینٛہہ۔ حد نٮ۪بر مطلب کیٛاہ وَنو تۄہہِ بہٕ؟ ییٚتی بنیو اکھ واقعہ اکھ شہرِ سرینگرس، علاقُک ناو وَنہٕ نہٕ بہٕ کینٛہہ۔ سۄ آیہِ موج مےٚ نِش تہِ، تہٕ علاقہٕ چھُ گژھان اَمہِ سۭتۍ بدنام۔ دوٚپُن، مےٚ حظ دیُت اللہ تعالیٰ ہن 6 وٕہٕرۍ بچہِ۔ 6 وٕہٕرۍ بچہِ۔ 6 وٕہٕرۍ بچہِ۔ 6 وٕہٕرۍ بچہِ دِتھ، أمِس کیٛاہ گوٚژھ أمِس بچس سۭتۍ پیار آسُن؟ زبردست محبت۔ زبردست پیار، یہِ ما چھِ یاران کتھ؟ بِلکُل۔ اللہ تعالیٰ ہن اولاد۔ وۄنۍ اگر اللہ تعالیٰ ہن اولاد دیُت، أمِس کوٗتاہ پیار آسہِ؟ بے انتہا۔ یِہوٚے بچہِ گوٚو بوٚڑ۔ بوٚڑ گژھان، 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 یہِ لوٚگ غلط وَتہِ کُنَتھ، ڈرٛگٕس کُنَتھ۔ پَتہٕ گوٚو أمِس ایٚکسیٖڈنٛٹ۔ یِہوٚے موج چھِ وَنان مےٚ نِش یِتھ، شُکُر خۄداے سُنٛد، شُکُر خۄداے سُنٛد کہِ اللہ تعالیٰ ہَن نیوٗ میون بَچہٕ، سانہِ خاندانُک عزت بَچوو۔ سانہِ خاندانُک عزت بَچوو۔ کیٛازِ؟ کہِ سُہ اوس لوٚگمُت غلط کامہِ کُنَتھ۔ یہِ چھُ پیار کَرُن، بَچَس چھُنہٕ مارُن کینٛہہ، چوب چھِنہٕ دِنۍ کینٛہہ، مگر حدس اندر۔ اَسہِ چھُ وٕچھُن، اَسہِ کیٛاہ چھُ حُکُم، حُکمِ خۄدا، حُکمِ رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ بہرحال، أسۍ واتو بیٚیہِ پننِس موضوعس پٮ۪ٹھ۔ لُکھ چھِ یِوان، مگر تِمن چھِ خیال آسان کہِ پیٖر صٲب ہسا کرِ سحرٕ، یعنی کرِ نٮ۪بر سحر۔ تُہۍ کٔرِو نٮ۪مازن ہٕنٛز پابنٛدی۔ پانٛژھ وقت نٮ۪ماز، فجرس وۄتھو أسۍ نٮ۪ماز پرو، خۄفتن پرو نٮ۪ماز باجماعت۔ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم، ییٚمۍ انسانن خۄفتن نٮ۪ماز باجماعت پٔر، فجر نٮ۪ماز باجماعت پٔر، پتہٕ روٗد راتس شۄنٛگِتھ، پتہٕ روٗد راتس، فرمووُس حضرت رسول اکرم، یُس یہِ شۄنٛگِتھ روٗد، أمِس چھُ تیوٗتاہ ثواب، یوٗتاہ شبِ قدرِ منٛز شب کرنس ثواب چھُ۔ نمبر اکھ، یُتھُے انسان خۄدا صٲبَس نِش دوٗر چھُ گژھان، خۄدا صٲبَس ناراض چھُ کران، یُتھُے خۄدا صٲب ناراض گوٚو، اللہ تعالیٰ چھُ پوٚتُس گرس منٛز یا خاندارنہِ نافرمان بناوان یا شُرٮ۪ن نافرمان بناوان۔ اَسہِ چھُ رٲضۍ کرُن حضرت اللہ جل شانہ اور حضرت رسول اکرم صلی اللہ علیہ وسلم۔ گویا کہِ پنُن پان چھُ نبی پاک صلی اللہ علیہ وسلم طریٖقن منٛز رنٛگناوُن۔ انشاءاللہ باوضوٗ یُس روزِ الحمدللہ، تٔمِس تہِ پورن نہٕ سحر کِہیٖنۍ۔ باوضوٗ روزنٕچ کرو کوٗشِش، أمِس انسانس تہِ پورِ نہٕ سحر۔ وۄنۍ اگر گوٚو کٲنٛسہِ، بہرحال اَسہِ چھِنہٕ تِم اعمال، کمزور چھِ ایٖمان اعتبار، سحرُک اثرت گوٚو أمِس۔ مےٚ چھُ باسان یِم علامژٕ اگر أمِس منٛز چھِ، نمبر اکھ، أمِس چھِنہٕ گۄڈٕنٮ۪تھ نِندٕر کِہیٖنۍ۔ نِندٕر چھَنہٕ أمِس ٹوٹلی یِوان۔ أمِس چھَنہٕ نِندٕر یِوان کِہیٖنۍ۔ وۄنۍ اگر أمِس نِندٕر یی تہِ، مگر نِندرِ منٛز سُہ سکوٗنا أمِس باسہِ کہِ مےٚ چھُنہٕ، بہٕ چھُس نہٕ شۄنٛگمُتُے۔ یہِ چھِ اکھ علامت۔ صحیح۔ کٔنٛڈۍ لگان، بے قرٲری گژھِ، شرارت ہنٛگتہٕ منٛگے کھسُن، اورٕ یی بانہٕ پھٕٹراوان، اورٕ یی کھٔٹہِ مٔٹے خاندانَس سۭتۍ تیزر، شُرٮ۪ن سۭتۍ تیزر، زٲنۍزیو أمِس پٮ۪ٹھ چھِ اثرات۔ اگر أمِس یِم اثرات چھِ، گۄڈٕ کرو پانے کوٗشِش۔ صحیح۔ یقیٖن سان، اعتقاد سان، اللہ تعالیٰ ہن چھُ "وننزل من القرآن ما هو شفاء ورحمة للمؤمنین"۔ اللہ تعالیٰ ہن چھُ قرآن پاک اَسہِ نٲزِل کوٚرمُت رسول اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ۔ اَتھ منٛز چھُ شفاء مومنن ہٕنٛدِ خٲطرٕ۔ یقیٖن سان آتھوارِ دۄہ، الحمدللہ، واریاہن کینٛژو ووٚن، اَسہِ حظ یُتھُے یہِ پوٚر، اَسہِ آیہِ چکر۔ یُس بہٕ تۄہہِ عمل ونن وول چھُس۔ صحیح۔ یُتھُے اَسہِ یہِ پٔر یہِ عمل، اَسہِ ہسا آیہِ تَمہِ پتہٕ چکر۔ واریاہو ؤنۍ یِم چیٖز۔ واریاہو ووٚن، زن حظ درٛاو کھۄرو منٛز نار۔ صحیح۔ کیٛاہ؟ صُبحٲے آتھوارِ دۄہ۔ بُزرگو تجرُبہٕ کوٚرمُت۔ سحر رد کرنہٕ خٲطرٕ وظیفہٕ۔ یہِ گژھِ عمل گژھٕنۍ صُبحس آفتاب کھسنہٕ برونٛہہ۔ برونٛہہ، برونٛہہ۔ سورہ درود ابراہیم پرُن اکہِ لٹہِ۔ درود ابراہیم اکہِ لٹہِ۔ اکہِ لٹہِ۔ ٹھیٖک۔ سورہ فلق ستہِ لٹہِ۔ سورہ فلق ستہِ لٹہِ۔ ستہِ لٹہِ۔ ٹھیٖک۔ سورہ ناس ستہِ لٹہِ۔ سورہ ناس ستہِ لٹہِ۔ آ۔ ٹھیٖک۔ بیٚیہِ حظ چھُ پرُن بیٚیہِ درود ابراہیم۔ درود ابراہیم۔ درود ابراہیم۔ یہِ کٔژِ لٹہِ؟ اکہِ لٹہِ۔ اکہِ لٹہِ گۄڈٕ درود ابراہیم، منٛزس ستہِ لٹہِ سورہ فلق، سورہ ناس، پتہٕ درود ابراہیم اکہِ لٹہِ۔ اکہِ لٹہِ۔ مگر نیرُن چھُ آنگنس منٛز، آسہِ نہٕ کٲنٛسہِ، آنگُن آسہِ نہٕ، کھُلہٕ مٲدانس منٛز نیرِ۔ ٹھیٖک۔ میٚژِ پٮ۪ٹھ چھُ نیرُن۔ صحیح۔ ننہٕ وورُے۔ صحیح۔ ننہٕ وورُے چھُ، ننہٕ وورُے نیٖرِتھ پرِ یہِ۔ یُتھُے یہِ سپدایہِ پٔرِتھ، یُس تہِ کینٛہہ أمِس سحر چاوناومُت آسہِ آمُت، چاوناونہٕ آسہِ آمُت یا آسٮ۪س کڑنہٕ آمُت، سورُے سحرٕکۍ اثرات واتن کھۄرن منٛز۔ کھۄرن منٛز۔ کھۄرن منٛز وٲتِتھ واتہِ سُہ میٚژِ منٛز۔ میٚژِ منٛز، ٹھیٖک۔ میٚژ چھِ تُلٕنۍ، یپٲرۍ کِنۍ چھِ نارٕ کنٛگ تھاوُن تیار، نارٕ کانٛگٕر تھاوُن چھِ تیار۔ مےٚ چھُ تیوٗتاہ اَتھ پٮ۪ٹھ یقیٖن، الحمدللہ، ییٚمِس تہِ مےٚ یہِ دیُت، 10 10، 15 15 ؤرین ہُنٛد۔